السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ودان پوترٕ موج، کوٚرتھم پہر پہر چھُگرٕ۔ مایہِ چانہِ رٹہٕ وٕنۍ گار پوترٕ۔ چھُنا دستوٗر پوترٕ منجہانس، چھِ دِوان لولہٕ گبر، ہاے نکھ جنازس۔ ژٕ تیٚلہِ ییٖزٮ۪م، سٲیزٮ۪م مزار پوترٕ۔ آز چھُ جمعہُک عظیٖم دۄہ۔ أمِس موسوٗم گۄلاب سٕنٛدِ خٲطرٕ کٔرۍزیو دُعا۔ أمۍ سٕنٛز ڈیڈ باڈی گژھِ جلدی اَتھِ۔ پرٛٮ۪تھ أچھ چھِ پُرنم، پرٛٮ۪تھ جِگرس روٗد داغ للوُن۔ تہٕ کِتھ کٔنۍ چھِ یہِ موج أمۍ سٕنٛز دٔریاو بٔٹھِس پٮ۪ٹھ أمِس پننِس خانہٕ مٲلِس پرٛاران۔ سا دۄہ آسہِ، راتھ آسہِ، کینٛہہ تہِ آسہِ، أسۍ چھِ تیار۔ یِم کشمیٖر کیو مُختٔلِف علاقو پٮ۪ٹھ یور یِن أمِس بچس سٲنِس جِگرس ژھانٛڈنہِ، تِم یِن اَمے موٗجوٗب ژھانٛڈنہِ کہِ تِہنٛدِس دِلس منٛز چھُ تکلیٖف، تِم چھِ ٹینشنس منٛز، تِم چھِ غمس منٛز، تِم چھِ پریشٲنی منٛز، تِم چھِ برابر شریٖک أمِس، یُس یہِ بابہٕ صٲب مول موج أمِس بچہٕ سُنٛد، أمِس گۄلاب سُنٛد چھُ۔ أسۍ سٲری چھِ، سٲرٕے کٔشیٖر چھِ أہنٛدِس اَتھ غمس منٛز، اَتھ سوگس منٛز، اَتھ ماتمس منٛز شریٖک۔ یِم سٲنۍ بٲے، یِم چھِ وَنان کہِ أسۍ تھاوو نمبر، ہیٚرِ کَنۍ چھُ نمبر دِتھ۔ یِمن باین کُنہِ تہِ چیٖزٕچ ضوٚرَتھ آسہِ، چاہے بَتہٕ میوٚنٛڈ، ترٛیشہِ دام یا کٲنٛسہِ بٲیِس لَگہِ ژیر، راتھ لَگہِ کٲنٛسہِ بٲیِس، یُس زَن دوٗرِ دراز پٮ۪ٹھ یور یِیہِ، پَتہٕ لَگٮ۪س راتھ۔ ہیٚرِ کَنۍ چھُ کنٹیکٹ نمبر دِتھ ییٚمِس پریزیڈنٹ صٲبُن، سُہ ہیٚکہِ أمِس یہِ کال کٔرِتھ، کنٹیکٹ کٔرِتھ۔ یِم کَرَن بھرپوٗر اِنتظام تٔمِس بٲیِس، ییٚمِس زَن راتھ لَگہِ، تٔمِس چھُنہٕ گھبراونٕچ، ٹینشنٕچ کانٛہہ تہِ ضوٚرَتھ۔ شُپین کیو لُکو، خۄداوندِ کریٖم کٔرِنو یٲری، دستگیٖری کٔرِنو خۄداوندِ کریٖم، سبب کٔرِنو خۄداوندِ کریٖم۔ اَسہِ چھِنہٕ یِم بٲے شُپینٕکۍ، یِمن زن برابر کرٛٮ۪ہن مازس یِتھے پٲٹھۍ دگ چھِ، یِتھ پٲٹھۍ زن أمِس أہنٛدِس مٲلِس ماجہِ چھِ، أمِس سٲنِس گۄلاب سٕنٛدِس۔ تُہۍ وٕچھِو یِم سٲنۍ شُپینٕکۍ بٲے، کشمیٖر کیو واریاہو علاقو پٮ۪ٹھ چھِ خلق یور آمٕتۍ۔ تُہۍ وٕچھِو، نمن تہِ چھِ دِلس یِہوٚے درد، یِہوٚے تکلیٖف کہِ اگر دوٗرِ دوٗرِ سٲنۍ خلق، سٲنۍ بٲے یِن یور أتھۍ کشمکشس، أمِس بچس ژھانٛڈنہٕ خٲطرٕ، أمِس سٲنِس گۄلابس ژھانٛڈنہٕ خٲطرٕ، أسۍ تہِ تھاوہاو کینٛہہ اتھ منٛز حصہٕ دٲری۔ نمو تھوو بِریانی ہُنٛد انتظام ییٚتٮ۪تھ، نمو تھوو قہوُک انتظام ییٚتٮ۪تھ۔ پنُن ونہو رۄب سُنٛد قسم، ییٚلہِ پِکنِک سپاٹ پٮ۪ٹھ شُپین یوٚتَتھ ووٚتھُس، غش گٔے مےٚ بچہِ سۭتۍ۔ بہٕ اوسُس خۄداوندِ کریٖمہ، آسہِ نا کانٛہہ سُہ خۄدا صٲبُن ؤلی، کانٛہہ خۄدا صٲبُن سُہ ٹوٹھ، تِم ترٛیشہِ دام۔ خۄداوندِ کریٖمن نوازٕ بہٕ، یِہِنٛدِ خٲطرٕ کرٕ بہٕ دُعا کہِ خۄداوندِ کریٖمہ، یِمو کوٚر یہِ چانہِ رضا خٲطرٕ، یِمن سوز اَبدٕ بوٚد تہٕ خربہٕ بوٚد اَمہِ بدلہٕ سوزُکھ۔ باقٕے کرو نمن باین نِش زاننٕچ کوٗشِش۔ ییٚلہِ پِکنِک سپاٹ پٮ۪ٹھ یور ووتُس، خۄداوندِ کریٖم سُنٛد قسم گوٚم، غش گوٚم بچہِ سۭتۍ۔ بہٕ اوسُس دَپان، خۄداوندِ کریٖمہ، آسہِ نا کانٛہہ نیک بنٛدٕ، اگر تٔمۍ کُنہِ جایہِ آسہِ ہا ترٛیشہِ دام تھوٚمُت، کیٛاہ زٲنِتھ تھوٚوُتھ ژےٚ یہِ آسہِ؟ السلام علیکم، میں ہلال احمد گنائی شوپیان سے کنٹریکٹر ایسوسی ایشن کا پریزیڈنٹ ہوں۔ میں نے یہ سوچ کے کیا کہ پتہ نہیں لوگ دور دراز سے اس نالے میں آ رہے ہیں اور یہاں بالکل کوئی کھانے پینے کا انتظام نہیں ہے۔ مےٚ دوٚپ، چلو، بہٕ کرٕ توتہِ میانہِ طرفہٕ کینٛہہ چایہِ دام، کٲنٛسہِ کینٛہہ واتہِ، کیونکہ لوگ سروائیو نہیں کر پا رہے اس سردی میں۔ کینٛہہ لُکھ وٕچھ مےٚ 2-2، 3-3 گٲنٛٹو پٮ۪ٹھ بُزرگ ژھانٛڈان اَتھ، یِمن سردی سۭتۍ واریاہ بُرٕ حال چھُ۔ تِمن خٲطرٕ چایہِ کپ وایہِ کپ، مےٚ دوٚپ، چلو، سانہِ طرفہٕ یہِ گژھِ، تھوڑا گژھِ یِمن تھوڑا تفالت، تاکہِ بیٚیہِ روزن یِم کامہِ منٛز۔ بیٚیہِ چھُس بہٕ شُپین کٮ۪ن واریاہ سارنٕے گُزٲرِش کران کہِ ییٚمہِ سایڈٕ چھُنہٕ کانٛہہ دُکان، کانٛہہ کھٮ۪ن چٮ۪نُک انتظام۔ اگر پننہِ طرفہٕ کانٛہہ چایہِ کپ جایہِ جایہِ کِلوٗمیٖٹرن، 2-2 کِلوٗمیٖٹرن پٮ۪ٹھ روزِ، تاکہِ یِم بِچارٕ یِمن روزِ ہا وٕشنیر، یا کانٛہہ راتس روزِ کُنہِ جایہِ، تَمہِ خٲطرٕ کرو أسۍ انتظام، یِم ہیٚکن ییٚتہِ بِہِتھ۔ أسۍ چھِ بالکل اَتھ دُکھس منٛز سۭتۍ، یِتھَے کٔنۍ یہِ چھُ اَسہِ پَنُن بَچہٕ، أسۍ تہِ چھِ بَچہٕ وٲلۍ۔ یِتھ کٔنۍ یہِ بَچہٕ چھُ، یہِ چھُ سونُے بَچہٕ۔ أسۍ چھِ دَپان اللہ تعالیٰ ہَس کُن چھِ أسۍ تہِ دُعا کَران کہِ أسۍ کَر لَبون یہِ وارٕ کارٕ، سٲنۍ ارمان نیرن، کم از کم تُہٕنٛدِس مٲلِس ماجہِ ہٕنٛدۍ ارمان نیرن کہِ أسۍ وٕچھون تٔمۍ سُنٛد دیٖدارٕے کَرہا وٕنکٮ۪ن أسۍ، تہٕ پَتہٕ کَرون ٲخٕر اوس سُہ اللہ تعالیٰ ہَس نیُن۔ تہٕ یہِ چھِ باقیَن خٲطرٕ تہِ نصیحت، تہٕ اللہ تعالیٰ کٔرِن وۄنۍ تٔمِس جنت الفردوس، سُہ چھُ جنتی، تُہٕنٛدِ سۭتۍ مۄکلایہِ اَسہِ انشاءاللہ اللہ تعالیٰ۔ تہٕ باقٕے چھُس بہٕ یی گُزٲرِش کَران سارنٕے کہِ یَتھ منٛز یِیِو، یہِ کٔرِو یوٚت کام یہِ درد اَسہِ مۄکلہِ، توٚتامَتھ چھِ أسۍ بے چین، توٚتام یی اَسہِ نیٚنٛدٕر کینٛہہ۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے سہل تہٕ آسان۔ شُپین کٮ۪ن لُکن چھِ وٕنکیٚس ذِمہٕ دٲری، یِمو نی یہِ ذِمہٕ دٲری۔ کیٛاہ پَزِ شُپین کٮ۪ن لُکن وٕنکیٚس کَرُن؟ چھِ اَسہِ آزمٲیِش اَکھ حظ شُپین کٮ۪ن لُکن، کیٛازِکہِ یہِ چھُ سُہ سانحہ کہِ یہِ نہٕ کانٛہہ تہِ ہیٚکہِ برداشت کٔرِتھ کینٛہہ۔ بہٕ چھُس وَنان وٕنکیٚن پنٛنِس علاقَس، خاص کر شُپینَس منٛز چھُ بَٹہٕ پوٗر چھُ یِوان یَتھ نزدیٖک، اَتہِ حظ چھُ یِوان کٔنۍ پوٗر چھُ یِوان نزدیٖک، ہورٕ چھُ ہُرپور چھُ یِوان نزدیٖک، پاتھ پاوَن چھُ یِوان نزدیٖک، الیال پوٗر چھُ یِوان نزدیٖک۔ توٗلی ہالم چھُ یِوان، بۄدرہوم چھُ یِوان، زووُر چھُ یِوان حظ، یہِ حظ یہِ دِگوم چھُ یِوان۔ أسۍ چھِ کران یِمن گُزٲرِش، یِمن لُکن، اگر تِم چایہِ کپٕے تھاون، ترٛیشہِ گِلاس تہِ تھاون، کیٛاہ پننہِ پننہِ حساب کٔمِس کیٛاہ آسہِ طاقت، سُہ تھاون۔ کیٛازِکہِ دوٗر دراز لُکھ چھِ یِوان یَتھ، یِم گژھن نہٕ سفر گژھٕنۍ کینٛہہ۔ یہِ چھِ مےٚ ؤنۍتو، کیٛاہ گُزٲرِش چھِ روزان لاسٹَس؟ گُزٲرِش چھِ یِہوٚے سٲنۍ کہِ بہٕ چھُس نہٕ یہِ دِکھاوٕ کران کینٛہہ، ہاونہٕ خٲطرٕ ذٔریعہٕ أسۍ بٲگراوو کینٛہہ۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ بہٕ چھُس توتہِ وَنان، مطلب، کانٛہہ آسہِ تیُتھ بِچار یُس صُبحَس آسہِ درٛامُت، توتہِ گژھِ أمِس چایہِ دامٕے آسُن۔ بھلے اگر نہٕ بَتہٕ ہٮ۪کوس دِتھ، چایہِ کَپٕے، تِتھَے کٔنۍ چھُس بہٕ لُکَن کران گُزٲرِش، تھوڑا کُنہِ کُنہِ جایہِ اگر تُہۍ چایہِ کَپ تھٲیِو، تاکہِ روٗد چھُ پٮ۪ٹھٕ وَسان، یِم بِچارٕ چھِ، سردی چھِ یِمَن واریاہ لٔج، کَپُر پَلو چھِ یِمَن أدٕرۍ گٔمٕتۍ، تاکہِ یِم ہیٚکن وٕشنیر کٔرِتھ، بیٚیہِ ہیٚکن یِم ژھٲنٛڈِتھ أمِس بَچَس۔ اَمہِ علاوٕ چھُس بہٕ کران گُزٲرِش، اگر کٲنٛسہِ راتھ لَگہِ، تِمَن دِمو أسۍ فون نمبر، تِمَن فون نمبرَن پٮ۪ٹھ کَرن تِم رٲبطہٕ، أسۍ دِمو تِمَن راتَس بیٚہنُک تہِ اِنتظام۔ مگر انشاءاللہ الرحمن اللہ تعالیٰ ہَس کُن کَرو دُعا، أسۍ گٔژھِنۍ جلدی یہِ بَچہِ، کیٛازِ سٲری علاقہٕ چھِ پریشان۔ بَس، یہِ چھِ میٛٲنۍ گُزٲرِش سارنٕے لُکَن، تُہۍ وٲتۍتو، باقٕے گژھِ تۄہہِ کُنہِ قٕسمہٕ پرٛابلِم ییٚتہِ، أسۍ کَرو تِمَن خٲطرٕ ساروی پرٛٮ۪تھ کانٛہہ سپورٹ یُس تِمَن ضروٗرت آسہِ۔ بیٚیہِ چھِ جناب مےٚ گُزٲرِش اَکھ، یِم لُکھ یِوان چھِ، یِمٕے بِہن تماشہٕ وٕچھنہِ۔ چلو، بہٕ مانہٕ، بہٕ چھُس سوِمِنٛگ منٛز مٲہِر، بہٕ چھُس سوِمِنٛگ کران، بہٕ ژھانڈٕ، بہٕ وَسہٕ گرٛینہٕ منٛز کپٲرۍ آسہِ۔ ییٚمہِ پتہٕ چھُ مےٚ پرٛپوزل، بہٕ مۄکلاوٕ یہِ چاے واے دِتھ، اَمہِ پتہٕ وَسہٕ بہٕ گنٹن 2 گنٹن ییٚتھٮ۪ن ییٚتھٮ۪ن سرٛوٚن آسہِ، تتھٮ۪ن وَسہٕ بہٕ، سٲرسٕے دِمہٕ بہٕ نظر۔ باقٕے یِم چھِ کم از کم یِم تہِ ؤسِنۍ دٔریاوَن اورٕ یورٕ وٕچھُن، لۄکٹی لۄکٹی پَل پھِرِن، کیٛازِکہِ سُہ چھُ معصوٗم بچہِ، کُنہِ جایہِ ما آسہِ لوٚگمُت، کُنہِ جایہِ ما آسہِ کینٛہہ لٔکرِ روٚٹمُت، کینٛہہ ما آسہِ، تھوڑا تلاش کٔرِو، یہِ نہٕ کینٛہہ صرف کِنارن کِنارن پکن، اَمہِ سۭتۍ ہٮ۪کو نہٕ أسۍ کامیاب گٔژھِتھ۔ تھوڑا کٔرِو تلاش تہٕ اللہ تعالیٰ کرِ پتہٕ رحم اَسہِ پٮ۪ٹھ، انشاءاللہ سُہ تہِ بوزِ سون ضروٗر۔ ناظرین کرام، یِمے گٔے تِم مردِ قلندر، یِم زن باقین باین ہٕنٛدِ خٲطرٕ سُے درد تھاوان چھِ، یُس درد پننِس اولادس خٲطرٕ تھاوان چھِ۔ خۄداوندِ کریم نوٲزِن نمن، نمن دِیِن دِن دُگنی راتھ چُگنی کٔرِنکھ برکت، یِہنٛدٮ۪ن اولادن تھٲیِن خۄداوندِ کریم صحتِ بدن اور جان۔ یہِ سانہِ دِلہٕ منٛز نیرِ یی، سانہِ دِلہٕ منٛز کیٛاہ نیرِ؟ سانہِ دِلہٕ منٛز نیرِ یی کہِ خۄداوندِ کریم تھٲینکھ عیالس تھٲینکھ صحت۔ یُس یہِ خۄدا سٕنٛدِ رضا خٲطرٕ کوٚڑُکھ، کھلہٕ کھیانٲیِکھ چانٲیِکھ، تریشہِ دام، بتہٕ میوٚنٛڈ، خۄداوندِ کریم دِیٖنکھ، خربہٕ بوٚد دِیٖنکھ خۄداوندِ کریم۔ اولاد چھِکھ، تِمن تھٲینکھ صحتِ بدن۔